अस्सलाम वालेकुम स्टूडेंट्स। उम्मीद है आप सब ठीक होंगे, खैरियत से होंगे। जो आज का टॉपिक है वो है मोड्स ऑफ पेमेंट। आज परो अस मोड्स ऑफ पेमेंट चीज़न हज ज़्यादातर मोड्स ऑफ पेमेंट इन रिटेलस मज चीज़ हेन खतर कम मेथड्स यम सत पेमेंट हेको करित। गोनुक युस अत मज वारिया टाइप ज़ोर टाइप गोनुक कैश मेथड, पत् डेबिट कार्ड क्रेडिट कार्ड, पत् गई चेक्स, पत् गई बैंक ट्रांसफर, बे गई कह बी ऑनलाइन मोड बह तुम वनो। कैश छो तुम पी नकद दिन पोस चीज हेत नकद दुत पोस, यह वन ऑफ द ओल्डेस्ट फॉर्म कैश। ठीक, वन ऑफ द मोस्ट पॉपुलर फॉर्म ऑफ पेमेंट सह कैश, नकद दिन चीज हेत अत दुत नकद, कैशस मज कर पेमेंट। यह मोड पेमेंटुक। कैश यह मज इम्पॉर्टेंट पॉइंट। कैश सह गसान लो वैल्यू यम ना ट्रांजेक्शन यथ मज कम पोस 500 हूँ चीज 1000 चीज इथे पे। फॉर एग्जाम्पल दिवान अमनी मज गसान कैश ट्रांजेक्शन यूज, कैश मेथड ऑफ पेमेंट यूज, यथ मज लो वैल्यू डे टू डे ट्रांजेक्शन्स किरान दुकानस पे करो मेव अन्न खतर करो सब्जी अन्न खतर ज़्यादातर तती गसान यह कैश इस्तेमाल। ठीक, पत् गो दुयमस मज क्रेडिट कार्ड तो डेबिट कार्ड। तुम आसो डेबिट कार्ड पे JK बैंक डेबिट कार्ड आसो तुम वुचमुत, या क्रेडिट कार्ड मन HDFC युक। अम थ्रू युथ पेमेंट गसान अत वन क्रेडिट कार्ड डेबिट कार्ड पेमेंट्स। यह मेथड पेमेंटुक। अत मज क्या गसान यह आसान गसान अम थ्रू अस पेमेंट कर। डेबिट कार्ड मनु तुम गो JK बैंक दिवान तथ मज पोस अलबत्ता डेबिट कार्ड थ्रू या क्रेडिट कार्ड थ्रू गत पेमेंट ये मशीन स्वाइप मशीन पे वन कशर पे वन। ये दुकान पे यह ज़्यादातर मॉलन मज आज लकटन लकटन दुकानदारन नश वुच मे पन्निस महलस मज आज थवान ज़्यादातर एवेलेबल क्या सिक्योर गसान यह थवन कैश खतन चूर हूँ खतर बी। डेबिट कार्ड हेतु गई अस रोट चीज अस कोर कार्ड स्वैप तो यूत अमाउंट दिमो कोड दिमो सह ग अगर 500 यूत चीज दुकान पे बह वो तुम लकट दुकान पे सह गई सीधे तम सिंदिस बैंक अकाउंटस मज सान मज डिडक्ट सान मज कम पोस। क्रेडिट कार्ड डेबिट कार्ड अथी लगान यह मोस्टली यूज कर ज़्यादा खुद ज़्यादा क्रेडिट कार्ड तो डेबिट कार्ड यूज कर ज़्यादा खुद ज़्यादा असली डेबिट कार्ड यूज कर क्रेडिट कार्डो खुद। ठीक, तो अत खतर इक्विपमेंट गसन दुकानस मज बी चीज। ठीक, गई यम चीज चेक या चेक्स। चेकन मज क्या चेक मतलब ब्रोह पे दिन चेक थ्रू गसान पेमेंट कंस दारो 2000 या 3000 दियो सा चेक लिखित सह गई बैंकस पे कर विड्रॉल। वह ज़्यादा कम खुद कम गत गसान ज़्यादा खुद ज़्यादा वह कम खुद कम गसान चेक इस्तेमाल। चेक रान खतर बी चीज़ बैंकस पे गसन तत बी चीज़ ना सोरे गसान बो मेथडो थ्रू। तो यह चेक ये वन इस्तेमाल गसान मतलब आज इस्तेमाल गसान कि वन गसान कुन हदस तान इस्तेमाल मगर कम अगर गत 90% गसान इस्तेमाल आज 10% गसान इस्तेमाल। ती वन विद द राइज ऑफ कार्ड पेमेंट टेक्नोलॉजी फास्टर तो मोर सिक्योर चेक्स यम सा क्या कार्ड फास्ट तो दमो ना सिक्योर सेफ तो चेक्स गई दो खो दो कम यूज गए मोड्स ऑफ पेमेंटन मज टिपिकली ओल्ड काइंड ऑफ
پیمٮ۪نٛٹٕس پرٛانہِ کاینڈٕچ پیمٮ۪نٛٹ اَمہِ تھرٛوٗ ٲسۍ کَران أسۍ پَتہٕ چھِ بیٛاکھ یِوان بٮ۪نٛک ٹرٛانَسفٲرٕس ڈایریکٹ بٮ۪نٛک ٹرٛانَسفٲرٕس چھِ ہٮ۪کان گٔژھِتھ ٹھیٖک أسۍ چھِ وٕچھان زیادٕ تَر آزٕ یِم نَیہِ نَیہِ اٮ۪پلِکیشنہٕ چھِ درٛامژٕ یِم اٮ۪م پے چھِ جے کے بٮ۪نٛک اٮ۪م پے اَتھ منٛز کیٛاہ چھِ گژھان بٮ۪نٛک ٹرٛانَسفَر سیوٚدُے گژھان کُنہِ تہِ جایہِ آسہِ کانٛہہ نَفر بِہِتھ کانٛہہ چھِ دِلہِ منٛز بِہِتھ کانٛہہ چھِ ممبیہِ منٛز بِہِتھ بہٕ چھُس کٔشیٖرِ منٛز بِہِتھ بہٕ ہٮ۪کہٕ کٔرِتھ أمِس سٮ۪کَنٛڈَن منٛز بٮ۪نٛک ٹرٛانَسفَر نہ چھُ مےٚ گژھنُے نہ چھُ مےٚ کُنہِ بیٚیہِ چیٖزُک کَلہٕ دود نہ أمِس نِش واتنُک أمِس چھِ رۄپیہِ دَہ ضوٚرَتھ مےٚ چھِ نِش چھِ رۄپیہِ دَہ بہٕ ہٮ۪کہٕ أمِس بٮ۪نٛک ٹرٛانَسفَر کٔرِتھ وِدِن سٮ۪کَنٛڈٕز واتَن أمۍ سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز پونٛسہٕ بٮ۪نٛک ٹرٛانَسفَر تھرٛوٗ ٹھیٖک یُس زیادٕ تَر جے کے بٮ۪نٛک اٮ۪م پے یہِ تھٲیزیو تُہۍ اَتھ منٛز یاد جے کے بٮ۪نٛک اٮ۪م پے تھرٛوٗ چھِ أسۍ کَران زیادٕ تَر آز بٮ۪نٛک ٹرٛانَسفَر تہٕ ٹھیٖک یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ بٮ۪نٛکَس پٮ۪ٹھ گٔژھِتھ تَتہِ سُہ بٔرِتھ سِلِپ وِلِپ تہٕ بیٚکہِ سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز پونٛسہٕ ترٛٲیِتھ تِتھ پٲٹھۍ تہِ چھِ بٮ۪نٛک ٹرٛانَسفَر گژھان بہٕ چھُسو تۄہہِ أزیُک وَنان أزِچ یُس مٮ۪تھڈالجی چھِ أزِچ یُس ٹٮ۪کنالجی چھِ اَمہِ حِساب یُس اٮ۪م پے تھرٛوٗ یُس چھُ گژھان سُہ چھُ روزان بٮ۪سٹ سیف روزان چھِ یِم بٮ۪نٛک ٹرٛانَسفَر ٹھیٖک کیٛازِ چھِ بٮ۪نٛک ٹرٛانَسفَر کیٛازِکہِ وٕچھ سا اَکھ چھِ تھوڑا سٕلو بیٚیہِ چھِنہٕ یِم تیٖژاہ سیف تیوٗتاہ سِکیور چھِنہٕ کِہیٖنۍ تَوَے چھِنہٕ یِم زیادٕ تہِ گژھان وۄنۍ یوٗز تیوٗتاہ کِہیٖنۍ یوٗتاہ باقٕے چیٖز چھِ گژھان یوٗز بیٚیہِ چھِ یِوان اَتھ منٛز وٕچھو سا کرٛیٚڈِٹ فیسَلٹی کیٛاہ چھِ کرٛیٚڈِٹ فیسَلٹی گوٚو وۄزمَس پٮ۪ٹھ دیُن کٲشِر پٲٹھۍ وۄزمَس پٮ۪ٹھ یُتھُے أسۍ دِوان چھِ أسۍ چھِ گژھان أسۍ چھِ اَنان چیٖز أسۍ چھِ وۄزمَس پٮ۪ٹھ رَٹان پَتہٕ چھِ أسۍ فٔسٹ تٲریٖخَس پٮ۪ٹھ دِوان 10 دۄہ دِوان یہِ أسۍ دُکاندارَس وَنو کانٛہہ دُکاندار چھِ تھاوان یِم فیسَلٹی زیادٕ تَر محلٕکۍ دُکاندار ٹھیٖک اِوٕن آر سَم رِٹیل بِزنِسِز چوٗز ٹُہ آفَر کرٛیٚڈِٹ ٹُہ دِیَر کَسٹمَرٕز کرٛیٚڈِٹ گوٚو یِہوٚے مطلب حِساب قرضٕے حِسابَن آز نِیِو تُہۍ چیٖز 10 دۄہ دِیِو یا رٮ۪تۍ بعد یا فٔسٹَس پٮ۪ٹھ ٹھیٖک یہِ کیٛاہ چھِ اٮ۪لاو کَران کَسٹمَرَس اَتی ہیٚنۍ گُڈٕس ٹُہ پَرچیز گُڈٕس اینٛڈ پے فار دٮ۪م ایٹ اے لیٹَر ڈیٹ پَتہٕ چھِ یہِ پَتہٕ کَران اَمہِ خٲطرٕ پیمٮ۪نٛٹ 10 دۄہ 15 دۄہ رٮ۪تۍ بعد ٹھیٖک اَتھ منٛز چھِ یِمَے یِوان سٹور کرٛیٚڈِٹ کاڈٕس یہِ چھِنہٕ کِہیٖنۍ یہِ چھِ مطلب لیٖزِنٛگ یِتھ پٲٹھۍ قرضَس پٮ۪ٹھ چھِ دِوان یِتھ پٲٹھۍ زٔمیٖن تہِ چھِ دِوان مطلب ٹھیٖک یِم قٕصہٕ چھِ یَتھ منٛز یِوان یَتھ کُن گٔژھۍزیو نہٕ تُہۍ زیادٕ یِن صرف تھٲیزیو تُہۍ کرٛیٚڈِٹ فیسَلٹی منٛز یوٗتُے ضوٚرَتھ وۄزمِس پٮ۪ٹھ أسۍ چھِ گژھان وٕنۍکٮ۪نَس اَسہِ چھِنہٕ پونٛسہٕ کینٛہہ اَسہِ پونٛسہٕ چھِ اَسہِ کوٚر اٮ۪گریٖمٮ۪نٛٹ دُکاندارَس سۭتۍ أسۍ دِموے تُہۍ 10 دۄہ یا 15 دۄہ پَتہٕ چھِ أسۍ یہِ دِوان چیٖز تہٕ أسۍ چھِ أمِس 10-15 دۄہ پیمٮ۪نٛٹ کَران وِدآوُٹ أنی اِنٹرٛسٹ ٹھیٖک اِنٹرٛسٹ چھِنہٕ آسان علاوٕ چھِنہٕ آسان دیُن کہِ برابر ییٖتِس چیٖز ہیوٚت تیوٗتٕے تہٕ سٹوٗڈَنٛٹٕس بیٚیہِ چھِ کینٛہہ آز نٔے پیمٮ۪نٛٹٕس یِتھ پٲٹھۍ وَنو تۄہہِ بہٕ یِتھ پٲٹھۍ پے ٹی اٮ۪م تھرٛوٗ چھِ گژھان پیمٮ۪نٛٹ پے ٹی اٮ۪م تھرٛوٗ چھِ گژھان پیمٮ۪نٛٹ یہِ چھِ یِوان آنلاین یِم ٹرٛانزٮ۪کشَنٕز چھِ گژھان پے ٹی اٮ۪م تھرٛوٗ چھِ گژھان پیمٮ۪نٛٹ تَتھ منٛز چھِ أسۍ کوڈ ہٮ۪کان سکین کٔرِتھ کوڈ آسہِ کینٛہہ دُکاندارَس اَسہِ تہِ آسہِ فونَس منٛز ایپ اِنَسٹال سون تہِ آسہِ کینٛہہ کوڈ اَسہِ آسہِ نا اٮ۪کاوُنٛٹَس منٛز کینٛہہ بیلَنس أسۍ کَرو سکین سُہ کوڈ پَتہٕ کَرو تَتہِ اٮ۪ماوُنٛٹ ٹایپ اگر ہَتَس روٚٹ نا اَسہِ چیٖز کوڈ کَرو أسۍ سکین سٲنِس فونَس منٛز چھِ اٮ۪کاوُنٛٹ بَنو أسۍ پے ٹی اٮ۪مُک تَتھ منٛز آو سُہ ہُہ بار کوڈ اَسہِ پَتہٕ چھُ ہُمۍ سُنٛد حِسابَن آسان بار کوڈ آسہِ ہا سُہ چھِ آسان کوڈ اَکھ سُہ بَنٲیِتھ تَتھ فوٹوَس پٮ۪ٹھ تہٕ چھِ آسان سکین کَرُن تہٕ پَتہٕ یوٗتاہ اَسہِ آسہِ ہُنٛد ہَتسٕے چیٖز أسۍ کَرو ایڈ اٮ۪ماوُنٛٹ رۄپیہِ 5 کَروس پٕلیٖز پے یا ٹرٛانَسفَر کَرو تہٕ بَس اَتے چھِ گژھان أمِس پے ٹی اٮ۪م تھرٛوٗ باقٕے چیٖزو تھرٛوٗ آز چھِ واریاہ ایپلِکیشنہٕ درٛامژٕ بیٖم چھِ یوٗ پی آی مٔنی ٹرٛانَسفَر چھِ آز چھِ واریاہو تھرٛوٗ موڈٕس آف پیمٮ۪نٛٹ ہٮ۪کان گٔژھِتھ دُکاندارَس سۭتۍ باقٕیَن سۭتۍ یِمَن سۭتۍ اَسہِ ٹرٛانزٮ۪کشَنٕز یِمَن سۭتۍ أسۍ کَرو تہٕ سٹوٗڈَنٛٹٕس اِنشاء اللہ تۄہہِ آسوٕ یہِ ٹاپِک سَمٕجھ آمُت تہٕ اِنشاء اللہ بیٛاکھ یُس لیکچَر آسہِ اِنشاء اللہ سُہ آسہِ اَسہِ بوڈَس پٮ۪ٹھ تہٕ أتی کَرو بہٕ تۄہہِ کوٗشِش زیادٕ کھۄتہٕ زیادٕ اَصٕل پٲٹھۍ یہِ سَمجھاونَس تہٕ ہوپ تۄہہِ آسہِ یہِ ٹاپِک سَمٕجھ آمُت تہٕ بیٚیہِ ٲسۍزیو پَران پَرنَس سۭتۍ تھاوان لگاو گَرِکٮ۪ن ہُنٛد خیال تھاوان پَنُن خیال تھاوان سٹے ہوم سٹے سیف اَسَلامُ علیکُم وَرحمتہ اللہ